ذرٕ ذرٕ چھُ چٲنِس حُکمس ماتحت۔ أسۍ چھِ زانان، أسۍ چھِ کمزور تہٕ ناتوان۔ اگرچہِ أسۍ بار بار چھِ ژےٚ دُعا منٛگان، ژےٚ چھِتھ نہٕ زانٛہہ أسۍ نا اُمید کٔرمٕتۍ۔ از چھِ أسۍ منٛگان گنڈبل بٹوارِ کٮ۪ن تِمن لاشن متعلق دُعا، یِم وُنہِ چھِ دٔریاوس اندرٕے، یِہنٛدۍ گرِکۍ پھلوٲے چھِ گٔمٕتۍ، یِہنٛزٕ ماجہِ چھِ ودان، یِہنٛزٕ بیٚنہِ چھِ ودان، یِہنٛدۍ گرِکۍ چھِ ودان۔ أسۍ تہِ چھِ اتھ غمس اندر مکمل شریٖک۔ أسۍ چھِ یِمن لاشن متعلق زارٕ پارٕ کران۔ وۄنۍ چھِ تِم دپان، اسہِ دِتہٕ لاشہِ واپس، گژھُکھ از مہربان۔ پروردگارا، دِکھ جسدِ خاکی واپس، دِکھ جسدِ خاکی واپس۔ پروردگارا، دِکھ کفن دفن کرنُک موقعہٕ، دِکھ کفن دفن کرنُک موقعہٕ، دِکھ جنازٕ پرنُک موقعہٕ، لیکھُکھ شہادتُک موت۔ یِمن سارنٕے لواحقیٖنن کر صبرِ جمیٖل عطا، صبر و استقامت کرُکھ عطا۔ عالمِ اسلامس دِ یِتھیو حٲدثاتو نِش نجات، کٔشیٖرِ دِ آیندٕ یِتھیو حٲدثاتو نِش نجات، یِتھیو وٲرِداتو نِش نجات، یِتھیو غٲیلاتو نِش نجات، یِتھیو مُصیٖبتو نِش نجات۔ یۄس موج پننیو چشمو دۄن بچن گٔے پانس برونٛہہ کنہِ وٕچھان ڈُبان۔ اللہ اکبر۔ اکہِ طرفہٕ ٲس موج ڈُبان، بیٚیہِ طرفہٕ ٲسۍ زٕ اولاد ڈُبان۔ حالٕے چھِ اسہِ تتہِ مسجد اہل حدیث بنیمٕژ۔ أتھۍ مسجد منٛز اوس یہِ اکھ گوٚبُر یِہُس اعتکافس۔ اللہ اکبر۔ سٮ۪ٹھاہ معصوٗم، ییٚمۍ سٲنِس وجوٗدس سٮ۪ٹھاہ زیادٕ زلزل اوٚن۔ تِمو بچو، یِم بچہِ عیٖز دۄہ ٲسۍ، عیٖز ہٕنٛدٮ۪ن ایامن منٛز ٲسۍ پننٮ۪ن مالٮ۪ن ماجٮ۪ن سۭتۍ گِنٛدان، مگر گِنٛدان گِنٛدان گوٚو یہِ حٲدثہٕ پیش۔ 8:20 گوٚو یہِ حٲدثہٕ پیش۔ قیامتِ صغریٰ آیہِ سٲرسٕے کٔشیٖرِ۔ آیندٕ دیٖزِ یِژھو قیامتو نِش نجات، یِتھیو غٲیلاتو نِش نجات، یِتھیو وٲرِداتو نِش نجات۔ سانٮ۪ن معصوٗمن کر پنٕنۍ حفاظت، سانٮ۪ن بُزرگن کر پنٕنۍ حفاظت، سانٮ۪ن ماجٮ۪ن کورٮ۪ن کر پنٕنۍ حفاظت۔ ییٚلہِ بہٕ أمِس بُزرگس نِش گوس، ییٚمِس ترٛےٚ بٲژ اکے گرٕکۍ گٔے، أتھۍ مسجدِ اندر یۄس اَسہِ حالٕے ٲس بنٲومٕژ، أتھۍ مسجدِ منٛز ٲسۍ یِم ترٛٮ۪شوَے مٲلۍ پوٚتھٕر نٮ۪ماز پران۔ گرٕ ہیوٚکُس نہٕ گٔژھِتھ امہِ موٗجوٗب، تتہِ گژھِ ہن حالات خراب۔ مسجدِ منٛزٕے گوس، توٚتتھٕے آو یہِ بُزرگ۔ صبر کوٗتاہ چھُس دیُتمُت رۄبن، دیٖنس ییٚتہِ اورٕ تہِ صبر پروردگار۔ باقٕے لواحقیٖنن سان۔ جمعیت اہل حدیث چھِ اتھ غمس اندر مکمل شریٖک، قوم چھُ اتھ غمس اندر مکمل شریٖک۔ اللہ تعالیٰ کٔرنیو پنٕنۍ ڈارس عطا، پنٕنۍ ہمت کٔرنیو عطا، امیُک نعم البدل کٔرنیو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ حوصلہٕ دِنیو پروردگار، زخمن کٔرنیو پانے مرہم، زخمن کٔرنیو پانے مرہم۔ اولادٕے چھُ سُہ یُس ودناوان چھُ انسانس، اولادٕے چھُ سُہ یُس تڑپاوان چھُ انسانس۔ سٮ۪ٹھاہ تڑپ ٲس یِمن ماجن، سٮ۪ٹھاہ تڑپ ٲس یِمن مالٮ۪ن۔ فکرے اوس نہٕ تران کیٛاہ ونہوکھ، کُس واز پرہوکھ ییٚلہِ توٚت گٔے۔ فکرے اوس نہٕ تران کۄس نصیحت کرہوکھ ییٚلہِ تِم برونٛہہ کُن آسہٕ یِوان ماجہِ تہٕ کورِ۔ ہتہٕ حظ میٲنِس معصوٗمس کیٛاہ خطا؟ ہتہٕ حظ میٲنِس 7 وُہرِس کیٛاہ خطا؟ میٲنِس ژوٗرمہِ پرن وٲلِس کیٛاہ خطا؟ پوٗنٛژمہِ پرن وٲلِس کیٛاہ خطا؟ اکٲے آیت پٔر مےٚ، سۄے پرو تہٕ أتھۍ سۭتۍ کرو اختتام۔ مےٚ دوٚپمکھ، گۄناہ چھِ مےٚ کٔرمٕتۍ، مگر رۄب چھُ ونان سورہ انفالس اندر، فرمان، "واتقوا فتنة لا تصيبن الذين ظلموا منكم خاصة۔" کھوٗژِو تتھ عذابس، یتھ عذابس منٛز تِمے یوت ڈُبن نہٕ کینٛہہ، یِمو گۄناہ آسن کٔرمٕتۍ، تِم تہِ ڈُبن، یِمو نہٕ گۄناہ آسن کٔرمٕتۍ۔ یِم آیہِ سانیو گۄناہو ولنہٕ، بٔڑۍ کٔرِن توبہٕ۔ یہِ واقعہ چھُ ونان یُتُے، دپان، "وتوبوا إلى الله جميعا أيها المؤمنون۔" اے کٔشیٖرِ ہٕنٛدیو روزن والیو، وۄنۍ ترٛٲیِو سوٗد خٲری، وۄنۍ ترٛٲیِو بد اخلٲقی، وۄنۍ ترٛٲیِو بے حیٲیی، وۄنۍ ترٛٲیِو بے نمازگی، وۄنۍ ترٛٲیِو بے دیٖنی، بٔنِو دیٖندار۔ اللہ تعالیٰ دِیِو یِمو چیٖزو نِش نجات۔ یِمو دیُتمُت چھُ آز نذران، تِہُنٛد تہِ کٔرِن قبوٗل، سارنٕے کٔرِنکھ اللہ تعالیٰ شفا عطا، بیٚیہِ کٔرِنکھ قبوٗلیت عطا۔ وآخر دعوانا أن الحمد لله۔